پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی سامراجس پزِ یہِ کتھ نوٹ کرٕنۍ کہِ فوجی طاقت تہٕ جبری حربو سۭتۍ ہیٚکہِ نہٕ سُہ کٲشرِس عوامس زیر کٔرِتھ کینٛہہ۔ ویسے تہِ نِیِن بھارت پٔتمہِ 200 ؤریُک جٲیزٕ، سُہ کُس سٲزِش، سُہ کُس حربہٕ تہٕ سُہ کُس چانکیٲیی وٲردات چھُ، یُس نہٕ تٔمۍ کٲشرِس عوامس خلاف استعمال کوٚر تاکہِ کٲشُر عوام سپدِ زیر۔ مگر بارہا آیہِ یہِ کتھ برونٛٹھ کُن تہٕ کٲشُر عوام چھُ پننِس حقہِ آزٲدی حٲصِل کرنہٕ کِس موقعس پٮ۪ٹھ از تہِ کاربند۔ ہرگاہ بظٲہِر مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز خاموشی چھُ، جبرُک راج چھُ، مگر کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھِ آزٲدی ہٕنٛز تڑپ باقٕے۔ کٲشِرۍ ہٕنٛدۍ دِل چھِ آزٲدی ہٕنٛز گوٲہی پیش کران۔ ہرگاہ عالمی برادری مجرمانہٕ خاموشی اختیار کٔرِتھ چھِ، امہِ باوجوٗد کہِ کٲشرٮ۪ن ہُنٛد حق چھُ عالمی سطحس پٮ۪ٹھ تسلیٖم آمُت کرنہٕ، امہِ باوجوٗد کہِ ریاستس پٮ۪ٹھ چھُ بھارتُک جبری قبضہٕ، مگر کٲشِرۍ چھِ امہِ کتھِ ہٕنٛز یژھ تہٕ پژھ تھاوان کہِ أسۍ پرٛاوو ضروٗر آزٲدی ہٕنٛز منزل، تِکیازِ سون آزٲدی ہُنٛد حق چھُ عالمی سطحس پٮ۪ٹھ ماننہٕ آمُت۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی سامراج سٕنٛدِ طرفہٕ غٲر انسٲنی حربہٕ، خاص طور فوجی جبر، یہِ ہیٚکہِ نہٕ قطعاً تہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد یُس زٔمیٖنی پزر چھُ، تتھ منٛز بدلاو أنِتھ، تِکیازِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بستی تاراج سپدٕنہِ، پرٛٮ۪تھ طرفہٕ مزارِ شہدا، ساسہٕ بٔدۍ یتیٖم بچہٕ تہٕ 12000 کھۄتہٕ زیادٕ تِم لُکھ، یِم بھارتی فوجن گرفتٲری پتہٕ لاپتہ کٔرۍ، بے نام تہٕ گُمنام قبرٕ، یِم چھِ تِم گوٲہی تہٕ شہادتہٕ، یِم واضح کران چھِ کہِ کٲشُر عوام چھُ پننہِ آزٲدی خٲطرٕ تمہِ قٕسمٕچ قۄربٲنی پیش کران، یُس زن یہِ کتھ واضح کران چھُ کہِ کٲشرِس چھُ ضروٗر آزٲدی ہٕنٛز منزل پرٛاوٕنۍ۔ امہِ خٲطرٕ چھُ شرط اکُے کہِ کٲشُر روزِ پننٮ۪ن یِمن قۄربٲنین ہٕنٛز لاج تھاونہٕ خٲطرٕ پننِس اصوٗلی موقعس پٮ۪ٹھ قٲیِم۔ بھارتی سامراجس چھُ وِزِ وِزِ کٲشرِ عوام چٮ۪ن بے لوث قۄربٲنین ہٕنٛدِ طرفہٕ یہِ کنوام برونٛٹھ کُن یِوان۔ تہٕ تس چھُ تٲریٖخُک یہِ سبق یاد کرُن کہِ ظُلمہٕ جبر تہٕ غٲر انسٲنی حربو سۭتۍ چھُنہٕ دُنیاہس منٛز کُنہِ تہِ قومُک آزٲدی ہُنٛد جذبہٕ ختم آمُت کرنہٕ، سُہ تہِ تمہِ قومُک ییٚمیُک آزٲدی ہُنٛد حق نہ صرف عالمی سطحس پٮ۪ٹھ تسلیٖم چھُ آمُت کرنہٕ، بلکہِ ییٚمِچ اقوامِ مُتحدن بارہا ضمانت تہِ دِژمٕژ چھِ۔